یعنی اولیاء چھِ، یِمن چھُس بہٕ اکھ گُزٲرِش کران زِ بھرپوٗر تعاوُن کٔرِو انشاءاللہ عز وجل، تاکہِ یُس یہِ آستانہِ عالیہ چھُ، یہِ سپدِ تعمیٖر انشاءاللہ۔ تہٕ بہٕ چھُس اطہر بلپوٗرۍ صٲبس دعوت دِوان، امہِ برونٛٹھ زِ یِم کرن پننہِ فنُک مظاہرٕ، بہٕ چھُس شبیر احمدس گُزٲرِش کران زِ یِم کرن یِمن حوصلہٕ افزٲیی۔ جزاک اللہ، ماشاء اللہ۔ Hello, hello. Hello. تہٕ بیٚیہِ چھُس بہٕ اطہر بلپوٗرۍ صٲبس یہِ تہِ گُزٲرِش کران زِ یِم کرن وقتُک، تھاون یِم خاص خاص خیال، تِکیازِ امہِ پتہٕ چھُ نذیر احمد ڈاڈورا، یِم تہِ کرن انشاءاللہ تعالیٰ کلام پیش۔ تہٕ متہِ ابراہیمو بدپُن تراو، متہِ ابراہیمو بدپُن تراو، عدم تہٕ قدم چھی تُہُنٛدُے ناو۔ آو کیٛاہ تام تہٕ درٛاو صدا، تس کتہِ روٗدُے کیُتھے کیٛاہ۔ تہٕ یِم انتظامیہ کمیٹی ہٕنٛدۍ نفر واتن تۄہہِ تام تہٕ بھرپوٗر تعاوُن کٔرِو انشاءاللہ تعالیٰ۔ حیات النبی کرِ تُہنٛدِس نارس گُلزار، تُہُنٛد بخت کرِ بیدار، تُہنٛز پریشٲنی کر دوٗر، تُہُنٛد غم تہم کر دوٗر، تہٕ بھرپوٗر تعاوُن کٔرِو انشاءاللہ، انشاءاللہ۔ تہٕ شبیر احمد اگر کانٛہہ چھُ تہٕ تُہۍ گٔژھِو تہٕ انشاءاللہ تعالیٰ۔ اطہر بلپوٗرۍ صٲب۔ ٹایمُک تھاوان خیال، اطہر بلپوٗرۍ صٲب تھاوان ٹایمُک خیال، تِکیازِ امہِ پتہٕ چھُ نذیٖر صٲب تہِ، بیٚیہِ تہِ چھِ اکھ زٕ گُلوکار یِنہٕ وٲلۍ۔ اَسہِ کَتہِ چھُ پَلسہٕ؟ یہِ کَتہِ یہِ پاورٕ پَتہٕ؟ أمِس کَرے بہٕ فون۔ پانَس۔ أمِس کَرے بہٕ فون۔